السلام علیکم ٹاٹھو بچو وۄمید چھم تُہۍ سٲری ٲسِو صحت سلامت انشاء اللہ سون أزیُک عنوان چھُ لل دید یہِ چھُ سبق نمبر 13 تہٕ صفحہ نمبر 48 یہِ چھُ پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن شُرٮ۪ن باپتھ یہِ چھُ ییٚمہِ سبقُک دوٚیِم ویٖڈیو لل دید لل دید کۄس ٲس تٔمۍ سٕنٛدِ زندگی ہُنٛد حال تٔمۍ سۄ کَتہِ زایہِ کَتھ سنَس منٛز زایہِ اَتھ بارَس منٛز پَرو گۄڈٕ أسۍ 1330 عیٖسویَس منٛز زایہِ لل دید چھِ کینٛژَن ہُنٛد وَنُن تہٕ کینٛہہ چھِ وَنان 1335 عیٖسویَس منٛز تہٕ کینٛژَن ہُنٛد وَنُن چھُ زِ 1320 عیٖسویَس منٛز زایہِ لل دید زیادٕ پَہَم اِتفاق چھِ تھاوان لُکھ 1330 عیٖسویَس منٛز یا 1300 عیٖسویَس پٮ۪ٹھ تِکیٛازِ نوٚو اَدبی تواریٖخ یُس زَن چھُ تَتھ منٛز چھُ لیٖکھِتھ لل دید زایہِ 1330 عیٖسویَس منٛز مگر یہِ کَتھ چھِ ژٮ۪تَس تھاوٕنۍ زِ لل دید کَتہِ زایہِ دَپان یہِ زایہِ أکِس برٛہمن گَرَس منٛز کَتھ جایہِ تَتھ چھُ ناو سٮ۪مپوٗر یہِ چھُ پامپرَس نزدیٖک پامپرَس نَکھٕ اَکھ گام یَتھ زَن ناو چھُ سٮ۪مپوٗر تہٕ برٛہمن اوس أمۍ سٕنٛدِس خانٛدانَس ناو برٛہمن خانٛدانٕچ کوٗر ٲس وَننہٕ چھِ یِوان لل دید ٲس باقیو کورِو نِشہِ مُختلِف آسان یہِ ٲس لۄکچارٕ پٮ۪ٹھَے الگ تھلگ روٗزِتھ عام پٲٹھۍ چھِ لۄکٕٹۍ شُرۍ گِنٛدنَس تہٕ درٛوٚکنَس کُن کَران تہٕ تِہُنٛد تَوَجہ چھُ زیادٕ پَہَن گِنٛدنَس درٛوٚکنَس کُن آسان مگر لل دید ٲس بِدوٗن روٗزِتھ تَنہا روٗزِتھ آسمانَس کُن سونٛچان زَن تہِ دۄیہِ سٕنٛز عبادت کَران وَننہٕ چھُ یِوان تَتھ دورَس منٛز یۄس تعلیٖم ٲس رٮ۪واجہِ سۄ تعلیٖم آیہِ أمِس باضٲبطہٕ دِنہٕ اَکثر بیشتر لوٗکَن ہُنٛد وَنُن چھُ زِ لل دید ٲس اَن پَڑھ مگر یہِ چھُ پوٗرٕ پٲٹھۍ غلط لل دیدِ ہٕنٛز شٲعری پٔرِتھ تَس سٕنٛدۍ روٗحٲنی خیالات وٕچھِتھ چھِ یہِ کَتھ عیان گژھان چھِ یہِ کَتھ ثٲبِت گژھان زِ لل دید ٲس نہٕ اَن پَڑھ بٔلکہِ ٲس سۄ اَکھ پٔریٖنہٕ کوٗر پٔریٖنہٕ یعنی پٔرمٕژ لیٚچھمٕژ لل دید چھُ سِدٕ مول وۄستاد اوسمُت تَمہِ وقتہٕ یۄس مُروجہ تعلیٖم ٲس سُہ آیہِ أمِس دِنہٕ مُروجہ تعلیٖم یعنی ییٚمِس تَمہِ وقتٕچ رٮ۪وٲجی تعلیٖم لل دیدِ آو لۄکچہِ وٲنٛسہِ منٛزٕے خانٛدَر کَرنہٕ تَمہِ ساتہٕ اوس رٮ۪واج سُے مگر اَفسوٗسٕچ کَتھ چھِ یہِ زِ لل دیدِ یَتھ گَرَس منٛز خانٛدَر آو کَرنہٕ تِم ٲسۍ أمِس رنٛگہٕ رنٛگہٕ اِزا واتناوان تِم ٲسۍ أمِس رنٛگہٕ رنٛگہٕ سَتاوان رنٛگہٕ رنٛگہٕ تکلیٖف دِوان ہَش تہِ ٲسٕس رنٛگہٕ رنٛگہٕ سَتاوان اِزا دِوان خانٛدار اوسُس بوٗل تہٕ سُہ اوس أمِس عذاب دِوان یُس أمِس ہیٚہربب اوس تَس اوس أمۍ سُنٛد تھوڑا بہت لول